سٲری بٲے مےٚ آسن ٹھیٖک۔ اللہ تعالیٰ تھٲینو تۄہہِ حفظ امانس منٛز۔ بہٕ بِلال کُمار تُہنٛدِس خدمتس منٛز آز واریاہ کینٛہہ لایِو پننِس یتھ آفِشل پیجس پٮ۪ٹھ، بِلال کُمار آفِشل نعتس یُس زن پیج چھُ۔ چوٗنٛکہِ صحت تہِ اوس نہٕ ٹھیٖک کینٛہہ، مےٚ دوٚپ آز یِمو أسۍ لایِو پننِس یتھ پیجس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ بیٚیہِ چھِ واریاہ بیمار، یِمو دوٚپ سانہِ خٲطرٕ ٲسۍ دُعا کران، اللہ تعالیٰ کٔرِنکھ شفا۔ پروردگارا، ییٚمِس یہِ حاجت گۄناہ ورٲے تٔمِس کر عطا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ آفتاب تابان زون از انوار محمد۔ آفتاب تابان زون از انوار محمد، در بہار و بر پرٛٮ۪تھ جایہِ نٔنۍ آثار محمد۔ آفتاب تابان زون از انوار محمد۔ کوٚر اقتدا نبیو تِمن در مسجد اقصیٰ۔ کوٚر اقتدا نبیو تِمن در مسجد اقصیٰ۔ سٲری منور گٔے وُچھِتھ انہار محمد۔ در بہار و بر پرٛٮ۪تھ جایہِ نٔنۍ آثار محمد۔ مولا تٔمِس گژھِ رٲضۍ بوزٮ۪س پرٛٮ۪تھ ندا ولول۔ مولا تٔمِس گژھِ رٲضۍ بوزٮ۪س پرٛٮ۪تھ ندا ولول۔ یُس روزِ بٔنِتھ وٲنٛسہِ وفادار محمد۔ آفتاب تابان زون از انوار محمد۔ أسۍ چھِ واریاہ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ۔ علی مرتضیٰ صٲب چھُ، عادل ڈار صٲب چھُ، میٖر شوکت صٲب چھُ، یِم چھِ سلام سوزان، اللہ تعالیٰ تھٲوِن یِمن سلامت۔ أسۍ پرو گۄڈٕنیتھ مرتضیٰ صٲبٕنۍ فرمٲیش، تَمہِ پتہٕ پرو أسۍ باقٕے فرمٲیش۔ بہٕ کرٕ ہا یا محمد نعت خوأنی، بہٕ کرٕ ہا یا محمد نعت خوأنی۔ کٕمو حرفو لیکھے تعریف چٲنۍ۔ میٲنی، بہٕ کرٕ ہا یا محمد نعت خوٲنی۔ مےٚ چھُنہٕ تِتہِ مٲرۍ مٲنۍ لفظی سمٲنی۔ کٕمو حرفو لیکھے تعریف چٲنی، بہٕ کرٕ ہا یا محمد نعت خوٲنی۔ سُہ گوٚژھ ساتھ حسینُک ساتھ آسُن، سُہ گوٚژھ ساتھ حسینُک ساتھ آسُن، دِلس دِلدار سٕے گوٚژھ زانٛڈ کاسُن۔ سُہ یُتھ کے زانہِ ہا بیٚیہِ زان زٲنی۔ کٕمو حرفو لیکھے تعریف چٲنی، بہٕ کرٕ ہا یا محمد نعت خوٲنی۔ شوکت صٲب تہِ چھِ اَسہِ فرمٲیش کران، تٔمۍ سٕنٛز فرمٲیش تہِ پَرو أسۍ اِنشاء اللہ الرحمن۔ چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژےٚ فدا چھُے میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چانہِ باعث خالقن کوٚر پٲدٕ سورُے کائنات، پٲدٕ سورُے کائنات۔ چانہِ باعث خالقن کوٚر پٲدٕ سورُے کائنات، پٲدٕ سورُے کائنات۔ جِن و انسان، حور و غلمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چھُم محمد دیٖن و ایمان، یا رسول اللہ سلام، یا رسول اللہ اللہ سلام۔ جہانگیر صٲب چھِ اَسہِ فرمٲیش کران، ہا مدیٖنٕکۍ گۄلابو۔ ڈار سمیٖر صٲب تہِ چھِ یِہوٚے فرمٲیش کران۔ اللہ تعالیٰ تھٲوِنو تۄہہِ سارنٕے سلامت، یِمو فرمٲیش کٔر، یِمو نہٕ کٔر، تِمن تہِ تھٲیِن پروردگار سلامت۔ ہا ہا مدیٖنٕکۍ گۄلابو، زُو میون چھیٚپہِ لوٚگیو۔ ہا ہا مدیٖنٕکۍ گۄلابو، زُو میون چھیٚپہِ لوٚگیو۔ تابوٕنی آفتابو، زُو میون چھیٚپہِ لوٚگیو۔ ہا ہا مدیٖنٕکۍ گۄلابو۔ چانٮ۪ن لول بوٚرنَے بلالن، بلالن۔ چانٮ۪ن یِمن فرمانن، ٹاٹھۍ نبیا لول بوٚرنَے بلالن، لول بوٚرنَے بلالن۔ نارس پٮ۪ٹھ کھول کھول، زُو میون چھیٚپہِ لوٚگیو۔ نارس پٮ۪ٹھ کھول کھول، زُو میون چھیٚپہِ لوٚگیو۔ ہا ہا مدیٖنٕکۍ گۄلابو۔ طٰہٰ تہٕ یاسیٖن ژیومُت چھُ در قرآن۔ طٰہٰ تہٕ یاسیٖن آمٕتۍ چھِ در قرآن۔ تلاوت کران مریو، زُو میون چھیٚپہِ لوٚگیو۔ تلاوت کران مریو، زُو میون چھیٚپہِ لوٚگیو۔ ہا ہا مدیٖنٕکۍ گۄلابو۔ اَسہِ چھُ ڈار سمیٖر صٲب فرمٲیش کران، محمد صلی اللہ علیہ وسلم ہمارے بعد حضرت اَسہِ نِش چھُنہٕ ایویلیبل کران سمیٖر صٲب۔ أسۍ پَرو وۄنۍ یوٚتام۔ اَسہِ سۭتۍ بیٚیہِ جُڑن، اَسہِ سۭتۍ بیٚیہِ فرمٲیش کَرن، توٚتام پَکنٲیِو لولن تہٕ محبتن سۭتۍ یہِ ویٖڈیو برونٛٹھ۔ یہِ کٔرِو محبتن، کٔرِو یہِ ویٖڈیو شِیر، یہِ واتنٲیِو باقین تامَتھ۔ چوٗنٛکہِ پَتہٕ ییٚلہِ فرمٲیش زیادٕ چھِ یِوان، اَتہِ چھُ مَزٕ یِوان۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. مبارک تس چھُ ییٚمۍ وُچھ خواب چشمو، بلا شک خواب چھُے مدینے میں۔ اللہ صلی اللہ وسلم عليك يا حبيب الله۔ گُزر ما واو چھُے مدینُک ژےٚ، ہتم ہمرانی تم مدینے میں۔ اللہ صلی اللہ عليك يا رسول الله، وسلم عليك يا حبيب الله۔ پیٚمٕژ چھے لاش میٲنی بر زمینس، تُلُم تھوٚد شاہ مدینے میں۔ اللہ صلی اللہ عليك يا رسول الله، وسلم عليك يا حبيب الله۔ گۄنہگارس دِیَم کر وصلُکُے موے، بہٕ پرٛاران کرنِیَم مدینے میں۔ اللہ صلی اللہ عليك يا رسول الله، وسلم عليك يا حبيب الله۔ اَسہِ چھُ ڈار سمیر صٲب تہِ فرمٲیش کران، یَپٲرۍ چھُ شوکت صٲب تہِ فرمٲیش کران، اللہ تعالیٰ تھٲیِو تۄہہِ سلامت۔ یِم پَرہوکھ أسۍ دۄنوَے فرمٲیش۔ شوکت صٲب گوٚو اَسہِ سۭتۍ واریاہ کٲلۍ ایڈ۔ انشاءاللہ الرحمن پَرو گۄڈٕ أمۍ سٕنٛز یہِ فرمٲیش۔ زخمی جگر ژھارے دوا کپری، زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپری۔ بس اکھ نظر مےٚ کٔرۍتو، ژلنم مےٚ دٲدۍ سٲری۔ بس اکھ ژلنم مےٚ دٲدۍ سٲری، زخمی جگر مےٚ گوٚمُت۔ نوٗرُک پرتو ترٛاوِ نبی، نوٗرُک پرتو ترٛاوِ نبی، دٔدۍمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ دی دیٖدار انشاء اللہ، دِن دیٖدار انشاء اللہ، دی دیٖدار۔ والضحیٰ روے اسہِ ہاوِ نبی، والضحیٰ روے اسہِ ہاوِ نبی۔ دٔدۍمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ غمگیٖنا کر شُکر خدا، خدا۔ غمگیٖنا کر شُکر خدا۔ خطِ آزٲدی دیاوِ نبی۔ دٔدۍمٕتۍ دِل شہلاوِ نبی۔ نوٗرُک پرتو ترٛاوِ نبی۔ پروردگارس منٛگو رۄبا، یۄس اَسہِ نعت خوٲنی کٔر، مولا، یہِ کر پننہِ دربار قبوٗل۔ محترم شوکت صٲب، فادر بیمار، اللہ تعالیٰ کٔرِنس شفا، شفایہِ کامل، شفایہِ عاجل کٔرِنس عطا۔ پروردگارا، یِم بیمار چھِ، یِمن کر شفا۔ مےٚ اوس أکۍ یارن اوترٕ وٹساپس پٮ۪ٹھ، اَسہِ پننہِ علاقُے اکھ جوان اچانک بیمار گوٚمُت، پروردگار عالم، تٔمِس تہِ کر شفا۔ یِم بیمار چھِ، اے مولا، تِمن کر سارنٕے شفا، شفایہِ کامل، شفایہِ عاجل کٔرُکھ عطا۔ پروردگار عالمیٖنا، ییٚمِس یہِ حاجت گۄناہ ورٲے، تٔمِس کر تہِ عطا۔ بے اولادن کر اولاد عطا۔ کریٖما، اَسہِ بناو پٔزۍ مُسلمان۔ پروردگار عالمیٖنا، اَسہِ بناو پٔزۍ مُسلمان، اَسہِ دِ پوٚز وَنُک توفیٖق، پٔزِس پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ رۄبا، یِم مےٚ سۭتۍ جُڑِتھ چھِ وٕنکیٚس، کریٖم پروردگارا، یہِ حاجت چھُ گۄناہ ورٲے تہِ کٔرُکھ عطا۔ اگر بیمار چھُ کانٛہہ، اے کریٖما، شفا کٔرُکھ، شفایہِ کامل، شفایہِ عاجل کٔرُکھ عطا۔ پروردگار عالمیٖنا، اگر مول موج درٛامُت چھُ کٲنٛسہِ، پروردگار عالمیٖنا، تٔمِس کر نبی سُنٛد دیٖدار عطا۔ رۄبا، جنت الفردوس، جنت المأویٰ، جنت النعیم کٔرزٮ۪س عطا۔ پروردگار عالمیٖنا، ییٚمِس زِندٕ چھُ، تٔمِس تھاوُن سلامت، تٔمِس پوشناوُن۔ پروردگار عالمیٖنا، ایٖمان کٔرزٮ۪کھ عطا، اَسہِ تہِ کٔرزِ ایٖمان عطا۔ سٲنِس مٲلِس ماجہِ تہِ تھٲیزِ ایٖمان۔ پروردگار عالمیٖنا، تِم پوشنٲوزٮ۪کھ۔ پروردگارا، اَسہِ تہِ تھٲیزِ تِہنٛز ستھ موٗجوٗد۔ سمیٖر صٲب، حضرت لیٹ گوٚو۔ سمیٖر صٲب چھِ اَسہِ فرمٲیش کران، کلامِ مشتاق خان صٲب۔ مدنی مدن وارس مہرس بہٕ پانہٕ برتل۔ مدنی مدن وارس مہرس بہٕ پانہٕ برتل۔ تس ابتہی نگار تل۔ مشتاق تہِ اکھ غلامہ ہتھ عرض و ہم سلامہ، ہتھ عرض و ہم سلامہ۔ مشتاق تہِ اکھ غلامہ عرض و ہم سلامہ، ہتھ عرض و ہم سلامہ۔ از گوش تھاوٮ۪م آوارس، از گوش تھاوٮ۪م آوارس، مہرس بہٕ پانہٕ برتل۔ مدنی مدن وارس، مہرس بہٕ پانہٕ برتل۔ اظہر خان صٲب چھِ أسۍ پنٕنۍ بھایی۔ اَسہِ چھُ اظہر خان صٲب وَنان زخمی جگر حضرت، یہِ پوٚر اَسہِ۔ اگر تُہۍ ویٖڈیو وٕچھِو اَمہِ پَتہٕ یا شِیر کٔرِو ویٖڈیو، اَسہِ چھُ شوکت صٲب تَلہٕ کَران، شِیر کٔرِو سٲری۔ انشاء اللہ الرحمن یِمو أسۍ کنٹِنیو پگہٕ پٮ۪ٹھ لایِو، چوٗنٛکہِ آز چھُ خۄفتن گژھان لیٹٕے پَہَم۔ اَمہِ موٗجوٗب چھُس نہٕ بہٕ لایِو یِوان۔ بہٕ اوسُس دَپان بہٕ کَرٕ یہِ شام نٮ۪مازِ تہٕ خۄفتن نٮ۪مازِ منٛز یہِ لایِو، لیکن سٲری چھِ آسان آوُر، أڑۍ چھِ آسان مسجد شریٖفَس منٛزٕے، أڑۍ چھِ آسان بَتہٕ کھٮ۪نَس سۭتۍ، اَمہِ موٗجوٗب چھُس بہٕ کَران خۄفتن پٔرِتھٕے۔ تہٕ بہتر تہِ چھُ گژھان خۄفتن پٔرِتھٕے۔ بہٕ چھُس ضروٗر کران تٔمِس خٲطرٕ دُعا، میانہِ خٲطرٕ تہِ ٲسِو دُعا کران، چوٗنٛکہِ أسۍ چھِ سٲری دُہٕکۍ طلبگار۔ اللہ تعالیٰ گوٚژھ اَسہِ حقس پٮ۪ٹھ پکنُک توفیٖق دیُن، بیٚیہِ گژھِ اَسہِ پٔزۍ مُسلمان بناوُن پروردگار، بیٚیہِ گژھِ پوٚز وَنُک توفیٖق دیُن۔ بس یِہوٚے چھِ اَسہِ آش، چوٗنٛکہِ یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ یتھ دُنیاہس منٛز چھِ صرف گۄناہ کھسان۔ انشاء اللہ الرحمن تھاوو اُمید یِہوٚے۔ خان صٲب چھُ وَنان، میانہِ خٲطرٕ کٔرِو دُعا۔ پروردگار عالمین کٔرنس یٲری، یہِ حاجت چھُس تہِ کٔرنس پروردگار عطا۔ بیٚیہِ کٔرنس دِن دُگنی رات چُگنی ترقی عطا۔ اَسہِ کٔرِن سارنٕے اَصلُک ہدایت، پوٚز چھُن ہدایت۔ انشاء اللہ الرحمن یِمو أسۍ پگاہ بیٚیہِ یَتھ ٹایمَس لایِو، چوٗنٛکہِ کٲفی گوٚو، لیٹ گوٚو یَپٲرۍ، مےٚ چھُ یَپٲرۍ ہمساے، چوٗنٛکہِ سپیٖکر چھُ یَلَے، تۄہہِ چھو سارنٕے پَے۔ بشارت صٲب، انشاء اللہ الرحمن تھاوو أسۍ اُمید، سٲری گژھن پگاہ بیٚیہِ جویِن۔ صُبحس پرو أسۍ یِم سٲری کلام، چوٗنٛکہِ وۄنۍ گوٚو کٲفی لیٹ، مےٚ ہسا آو ٲدۍ اینڈ کرُن۔ انشاء اللہ الرحمن لولن تہٕ محبتن ٲسۍ یِم نعت میٲنۍ شِیر کران، چوٗنٛکہِ یِم چھِ رسول کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف، نعت چھُ رسول کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف۔ یِم گژھن ہر کانٛہہ شِیر کرُن۔ نہ جانی نہ تہٕ أسۍ کیٛاہ کیٛاہ چھِ شِیر کران، تُہۍ وٕچھِو، کانٛہہ چھُ سانٛگ اپلوڈ کران، تٔمۍ چھِ آسان کھالنٕے چھُ آسان تٔمِس، تٔمۍ چھُ آسان نِمُت اپلوڈ کٔرِتھ باقیو اَسہِ۔ تہٕ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اَصلُک ہدایت، پوشُن ہدایت، بیٚیہِ دِیِن پوٚز وَنُک توفیٖق، بیٚیہِ اَسہِ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ یِمو ووٚن سانہِ خٲطرٕ کر دُعا، پروردگار عالمیٖنہ کرُکھ حفاظت۔ مولا، ییٚمِس یہِ حاجت چھُ گۄناہ ورٲے تٔمِس کر عطا۔ پروردگار عالمیٖنہ تٔمِس کر عطا۔ امتیاز ونان، میرے لیے دعا کرنا۔ رب تھٲینو سلامت امتیاز صٲب۔ اللہ تعالیٰ کٔرِنو حفاظت پنٕنۍ۔ تہٕ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاء اللہ الرحمن پگاہ یِمو أسۍ بیٚیہِ ییٚتھی یَتھ ٹایمَس۔ تہٕ رب تھٲینو سارنٕے سلامت۔ أسۍ چھِ وَنان بشیر احمد خان صٲب اکھ بند حضرت۔ مےٚ نِش چھُنہٕ یہِ کلامٕے، یُس تۄہہِ ییٚمہِ کلامُک تۄہہِ فرمٲیش کٔرٕو، مےٚ نِش چھُنہٕ یہِ آپشن گژھان یہِ کلامٕے۔ انشاء اللہ الرحمن، مےٚ ما آسہِ اَتھ کُنہِ جایہِ اَتھ پیجَس پٮ۪ٹھ نمبر دیُتمُت، یِم نعت ٲسِو سینڈ کران، یُس نہٕ مےٚ نِش ایویلیبل آسہِ، انشاء اللہ الرحمن یِم تہِ پَرو أسۍ۔ بیٚیہِ اللہ تعالیٰ ہس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔ نازنینا دل کرا۔